السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُل حظ دوستو، خدا تہٕ نبی سٕنٛدِ پاسہٕ یہِ ویٖڈیو کٔرِو شیئر کرنٕچ کوٗشِش۔ دوستو، یہِ چھِ کٔشیٖرِ ہٕنٛز سٲنۍ بیٚنہِ اکھ، یُس زن وٕنکیٚنس ییٚتنس پریشان چھِ، کٲفی زیادٕ چھِ نیٚبرٕ وٕنکیٚنس حظ، اور أمِس چھِ علاجس کٲفی پونٛسہٕ حظ لگان، أمِس چھُنہٕ بالکل تہِ کانٛہہ پونٛسہٕ حظ کِہیٖنۍ۔ مہربٲنی کٔرِتھ پوٗرٕ کشمیٖر کِس عوامس گُزٲرِش چھُس بہٕ کران، پوٗرٕ کشمیٖر کِس عوامس کہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ ویٖڈیو کٔرِو شیئر کرنٕچ کوٗشِش، تِکیازِ یہِ بیٚنہِ چھِ ییٚتنس نیٚبرِمن گٔمٕژ اتھ دارنہٕ خٲطرٕ مجبوٗر۔ دوستو، أمِس ٲسۍ اوترٕ 40,000 رۄپیہِ ٹوٹل حظ، اور وٕنکیٚنس چھِ یہِ بیٚیہِ کشمیٖر کِس عوامس برونٛٹھ کنٮ۪تھ آمٕژ۔ ؤنِو حظ، کیٛاہ چھِو تُہۍ یژھان وَنُن؟ السلام علیکم، بہٕ حظ چھَس گۄڈٕ تمام مُسلمان قومَس کران أپیٖل، مےٚ گُلۍ زٕ گٔنٛڈِتھ۔ بہٕ حظ چھَس نیٚبرِمِس مُلکَس منٛز وٕنکیٚن، مےٚ نہ حظ چھَنہٕ رۄپیہِ 10 کِہیٖنۍ، مےٚ نہ حظ آو نہٕ ڈوز تہِ ترٛاونہٕ کِہیٖنۍ۔ مےٚ یِم پونٛسہٕ حظ ٲسۍ، تِمَن حظ گٔے مےٚ خۄدایَس ٹٮ۪سٹہٕ ییٚتٮ۪ن۔ ڈوز نہ حظ آو نہٕ مےٚ ترٛاونہٕ کِہیٖنۍ۔ أسۍ حظ چھِ زٕ ماجہِ کورِ وٕنکیٚن ییٚتٮ۪ن نیٚبرِمِس مُلکَس منٛز۔ بہٕ حظ چھَس ہِنٛدٮ۪ن اَتھ دارنہٕ خٲطرٕ وٕنکیٚن مجبوٗر گٔمٕژ۔ بہٕ حظ چھَس پنٛنِس مُسلمان قومَس کران أپیٖل، خۄداے سُنٛد پاسہٕ مےٚ کٔرۍتو مدد۔ بہٕ چھَس وٕنکیٚن رحمہِ سۭتۍ ییٚتٮ۪ن۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل اوٚنمو وسیٖلہٕ۔ آز کٔرِو مےٚ بیٚنہِ مدد، آز کٔرِو مےٚ ماجہِ مدد۔ بہٕ حظ چھَس پیٚمٕژ پتھر ییٚتٮ۪ن نیٚبرِمِس مُلکَس منٛز۔ بہٕ حظ چھَس دِل تہِ دوٗر، أچھَن تہِ دوٗر ساروِیَن۔ مہربٲنی تہٕ مہربٲنی پنٕنۍ کشمیٖر کِس قومَس تہٕ پنٛنِس عوامَس حظ چھَس کران گُزٲرِش، مےٚ کٔرۍتو مدد۔ مےٚ حظ چھِ کورِ مۄہنیو تہِ سۭتۍ یور، بہٕ حظ چھَس لٔجمٕژ مُصیٖبتَس منٛز وٕنکیٚن سفرَس منٛز۔ مےٚ یِم پونٛسہٕ حظ آے، بہٕ حظ چھَس واریاہ شُکُر گُزار عوامُک۔ مےٚ یِم پونٛسہٕ حظ آے، تِمَن حظ گٔے مےٚ ٹٮ۪سٹہٕ ییٚتٮ۪ن۔ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس پَتہٕ حظ چھَسو پوٚز وَنان، مےٚ حظ گٔے تِمَن پونٛسَن ٹٮ۪سٹہٕ ییٚتٮ۪ن۔ ڈوز تہِ نہٕ حظ آو نہٕ مےٚ ترٛاونہٕ کِہیٖنۍ۔ دوستو، آز راہِ اِنسٲنیت یہِ ویٖڈیو کٔرِو شیئر کرنٕچ کوٗشِش، تِکیازِ یہِ بیٚنہِ چھِ ییٚتنَس کٲفی زیادٕ حظ پریشان۔ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ أمِس چھِ پونٛسہٕ مۄکلیمٕتۍ حظ، اور أمِس اوس ڈوز ترٛاوُن، ڈوزَس سۭتۍ چھِس نہٕ پونٛسہٕ کِہیٖنۍ حظ۔ تُہۍ سوٗنٛچِو، اگر نہٕ مُسلمان بٲے بیٚنہِ اورٕ یورٕ أمِس مدد کرن کِہیٖنۍ، یِم حظ گژھِ ییٚتنَس ہِنٛدٮ۪ن مجبوٗر اَتھٕ رَٹنہٕ خٲطرٕ۔ دوستو، خۄدا تہٕ خۄداے سُنٛد رسوٗل چھِ، یہِ ویٖڈیو کٔرِو شیئر۔ پنٛنِس عوامَس پٮ۪ٹھ بھروسہٕ، تِم نہ حظ ترٛاوَن نہٕ مےٚ پَتھر کِہیٖنۍ، تِم حظ دِن مےٚ غٲر مُسلِمَس اَتھٕ دارنہٕ کِہیٖنۍ۔ خۄداے سُنٛد حظ چھُ سوال، خۄدا تہٕ رسوٗلَس اوٚنمو وسیٖلہٕ۔ مےٚ حظ چھُ وٕنکیٚن رۄپیَن 10 سَخ ضوٚرَتھ، مےٚ حظ چھِ وٕنہِ ٹٮ۪سٹہٕ ییٚتہِ کَران، مےٚ نہ حظ آو نہٕ ڈوز تہِ ترٛاونہٕ کِہیٖنۍ۔ یِم حظ گژھو خانہ کعبَس کُن قدم، یِم حظ گژھو حجے پاکَس کُن یِم قدم۔ مےٚ بیٚنہِ کٔرِو حظ، مےٚ مِسکیٖن بیٚنہِ مدد وٕنکیٚن۔ بہٕ حظ چھَس پَتھر پیٚمٕژ، خۄداے سٕنٛدِ پاسہٕ کٔرۍتو مےٚ مدد۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل حظ اوٚنمو وسیٖلہٕ، مےٚ کٔرۍتو مدد۔ مےٚ نہ حظ چھُنہٕ پٔتۍ کِنۍ کانٛہہ سہارٕ۔ کیٛاہ پرابلم کیٛاہ چھُو تۄہہِ پانَس؟ مےٚ حظ چھِ لنٛگٕس پرابلم، مےٚ حظ چھِ وٕنہِ ٹٮ۪سٹہٕ، مےٚ حظ اوس ڈوز ترٛاوُن، مگر مےٚ نہ حظ درٛاے نہٕ ڈوزَس ییٚتہِ برابر پونٛسہٕ کِہیٖنۍ۔ بِلکُل۔ ییٚتہِ چھُنہ تۄہہِ کٕہٕنۍ مدد کران؟ نہ حظ، مےٚ نہ حظ وٕچھ نہٕ ییٚتہِ کٔشیٖرِ ہُنٛد کانٛہہ بویا یُس مےٚ مدد کرِ، اولادہ کانٛہہ یُس مےٚ مدد کرِ۔ دوستو، خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُ۔ بہٕ حظ چھَس وَنان، راہِ خۄدا، راہِ خۄدا، بہٕ حظ چھَس وٕنکیٚن نیٚبرِمِس مُلکَس منٛز۔ دوستو، یہِ چھُ وٕنکیٚنَس حظ دِلہِ منٛز اور وٕنکیٚنَس چھِ یہِ کٔشیٖرِ، بیٚیہِ أمِس چھِ لۄکٕٹ کوٗر حظ سۭتۍ اور یِم ٲسۍ کٲفی زیادٕ ودان ییٚتنَس، یِم چھِ کٲفی زیادٕ مجبوٗر حظ گٔمٕتۍ۔ یِم چھِ دَپان، اَسہِ چھِنہٕ بِلکُل تہِ کانٛہہ پونٛسہٕ حظ کِہیٖنۍ۔ مےٚ دوٚپمَس، کینٛہہ چھُنہٕ پَرواے کینٛہہ، کشمیٖرُک عوام کَریو تۄہہِ مدد۔ تَلہ میٛانہِ بایو، میون پاک پروردگار کَریو آباد، دیٖنو دُنیا کَریو آباد۔ أزیُک یہِ ویٖڈیو کٔرِتھ أمِس بیٚنہِ ہُنٛد کٔرۍتو بھرپوٗر مدد، تِکیٛازِ یہِ چھِ وٕنکیٚنَس ہِنٛدٮ۪ن منٛز۔ تُہۍ سوٗنٛچِو، اگر نہٕ مُسلمان بٲے بیٚنہِ اورٕ یِن مدد کَرَن، دوستو، یِم مہ حظ گژھِ غلط کَرنہٕ خٲطرٕ ییٚتنَس مجبوٗر کِہیٖنۍ۔ تَلہ میٛانیو مُسلمان بایو، پَنٕنۍ بیٚنہِ پَنٕنۍ موج سَمجِتھ کٔرۍتو أمِس مدد۔ میون پاک پروردگارا کَرنٲیو حجہِ پاکُک زیارت۔ أمِس بیٚنہِ آسہِ ییٚتنَس نیٚبرٕ، ییٚتنَس ہِنٛدٮ۪ن منٛز وٕنکیٚنَس، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ نبی اوٚنمو وسیٖلہٕ، یہِ ویٖڈیو کٔرِو شیئر کرنٕچ کوٗشِش۔ بیٚنہِ مہ ہیٚیِو تُہۍ پریشان، انشاءاللہ الرحمن تۄہہِ گژھیو بھرپوٗر مدد۔ دوستو، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پورے کشمیر کے عوام سے میں گزارش کرتا ہوں کہ مہربانی کر کے اس بہن کی مدد کیجیے، کیونکہ یہ اس وقت کافی زیادہ پریشان ہے، اس وقت دہلی میں ہے اور اس کو ڈوز ڈالنا، لیکن اس کے پاس پیسے نہیں ہیں۔ خدا تہٕ خداے سُنٛد رسوٗل سُنٛد سوال چھُ، یہِ ویٖڈیو کٔرِو شیئر کرنٕچ کوٗشِش اور أمِس بیٚنہِ کٔرِو بھرپوٗر مدد۔ تہٕ باقی دوستو، کشمیر زندہ باد۔ इस वीडियो को सदका जारिया समझकर शेयर।